الحمد لله رب العالمين، الصلاة والسلام على النبي الكريم وعلى آله وأصحابه أجمعين، أما بعد. میرے محترم بھائی بزرگوں اور دوستوں اور دینی بہنوں، السلام علیکم ورحمۃ اللہ وبرکاتہ. میرے محترم بھائی بزرگوں دوستوں اور دینی بہنوں، آج اللہ تعالیٰ نے اک بڑ بار اک دولت، یم دولت خاطر نہ کانہہ محنت پہ کریں، نہ گئی نہ پے کانہہ مشقت کریں، نہ پے کانہہ جد جہد کریں. میرے محترم بھائی بزرگوں اور دوستوں اور دینی بہنوں، سو دولت چھ ایمانچ دولت. ییٚمہِ ایمان خٲطرٕ پیٚیہِ نہٕ اَسہِ کٕہٕنۍ تہِ محنت کَرٕنۍ، نہ پیٚیہِ کانٛہہ مشقت کَرٕنۍ، نہ پیٚیہِ کانٛہہ جُدوجہد کَرٕنۍ، نہ پیٚو اللہ تعالیٰ ہَس برونٛہہ کانٛہہ درخواستٕے ترٛاوُن، نہ پیٚو اٮ۪پلِکیشنٕے ترٛاوُن. یہِ میوٗل اَسہِ بِل مانٛگے، یُس یہِ ایمان چھُ یہِ میوٗل اَسہِ بِل مانٛگے، کیٛازِ اَسہِ موٗل یہِ وَراثتَس منٛز ایمان. یہِ پوٚر سانیو جدو پوٚر کٔلمہٕ، سُے پوٚر میٲنۍ جدو بٕڈبَبَن، سُے پوٚر میٲنۍ بٕڈبَبَن، سُے پوٚر میٲنۍ مٲلۍ، سُے چھُس بہٕ تہِ پَران. اَتھ پٮ۪ٹھ لٔج نہٕ اَسہِ محنت کٕہٕنۍ، اَوَے چھَنہٕ أمۍ ایٖمانٕچ عظمت اَسہِ کِہیٖنۍ. یہِ ایٖمان وول کوتاہ قۭمتی بَنو اللہ، تُہۍ تہٕ بہٕ یہِ ایٖمان دِتھ کوتاہ قۭمتی بَنٲو أسۍ اللہ تعالیٰ، مگر اَسہِ اَمہِ عظمت چھَنہٕ کِہیٖنۍ. محترم حضرت، اَسہِ کٔر دُنیاہَس پٮ۪ٹھ محنت، دُنہیٖکٮ۪ن چیٖزَن پٮ۪ٹھ محنت محنت، اَسہِ چھِ دُنہِچ چیٖز چھِ سانٮ۪ن دِلَن منٛز، تَمِچ عظمت چھِ سٲنۍ دِلَس منٛز. بہٕ دِمہٕ مِثال، کیٛازِکہِ دیٖن چھُ یِوان مِثالو سۭتۍ سَمٕجھ، دیٖن چھُ یِوان مِثالَس سۭتۍ سَمٕجھ. اللہ تعالیٰ ہَن چھِ قۄرانَس منٛز بے شُمار مِثال دِژمٕژ، یِتھَے پٲٹھۍ چھِ دیٖن یِوان مِثالَس سۭتۍ سَمٕجھ.